السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر کٲشِر کۄکرَس سٕنٛز ریسِپی۔ واریاہ آسان چھِ بَناوٕنۍ، بیٚیہِ واریاہ مَزٕدار چھِ یہِ بَنان۔ چلو ریسِپی کرو سٹارٹ۔ گۄڈٕنیتھٕے چھُ اَسہِ یہِ کۄکُر اَصٕل پٲٹھۍ صاف کَرُن تُرنِس آبَس منٛز۔ واریاہ پھِرِ اَصٕل پٲٹھۍ چھُ یہِ چھَلُن یہِ۔ تہٕ تَمہِ پَتہٕ چھُ اَسہِ یہِ روسٹ کَرُن یَتھ پٮ۪ٹھ، نارَس پٮ۪ٹھ۔ اَسہِ کوٚر گیسَس پٮ۪ٹھ یَتنَس۔ گۄڈٕ چھُ یَتھ تھاوُن یِتھ کٔنۍ سٹینڈ پٮ۪ٹھ، تَمہِ پَتہٕ چھُ کَرُن یہِ روسٹ، کیٛازِکہِ اَتھ چھِ یِم لۄکچہِ لۄکچہِ تیٖرِ آسان، تِم چھِنہٕ اَتھٕ سۭتۍ صاف گژھان کِہیٖنۍ، تَوَے چھُ پٮ۪وان یہِ نارَس پٮ۪ٹھ روسٹ کَرُن۔ تہٕ تَمہِ پَتہٕ چھِ یُس اَمِچ یہِ سِکِن چھِ، یہِ ہٮ۪کو أسۍ تھوٚد تہِ تُلِتھ، لیکِن اَتھ چھِ سِکِن ہٮ۪تھ مَزٕ گژھان واریاہ۔ اگر یہِ سِکِن تھوٚد تُلنہٕ اَتھ یی، تیٚلہِ چھِنہٕ اَتھ تیوٗتاہ ٹیسٹ گژھان کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ حِصہٕ، یِتھ کٔنۍ بَنٲے أسۍ اَتھ اَمِکۍ پیٖسٕز۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ پرٛٮ۪شَر کُکَر اَکھ، تَتھ منٛز ترٛاوو أسۍ آب تہٕ بیٚیہِ ترٛاوو یہِ کۄکُر سورُے تَتھ منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاووس أسۍ نوٗن چَمچہٕ زٕ، بیٚیہِ ترٛاووس باقی مصالہٕ، بیٚیہِ رُہَن پھٔلۍ پانٛژھ شےٚ۔ رُہَن چھُ اَتھ ضروٗری ترٛاوُن، تَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ گژھان، بیٚیہِ واریاہ اَصٕل مَزٕ گژھان یَتھ کۄکرَس، بیٚیہِ واریاہ مُشُک اَصٕل یِوان۔ تہٕ بیٚیہِ چھِ اَتھ ترٛاوٕنۍ لیٚدرِ چَمچہٕ زٕ۔ اَصٕل پٲٹھۍ کَرو مِکٕس تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ ڈَکَن بنٛد۔ زٕ وِسٕل دِمو اَتھ، زٕ سِٹیٖم دِمو اَتھ، تہٕ تَمہِ پَتہٕ کَرو أسۍ یہِ چَک، یہِ چھا اَصٕل پٲٹھۍ سیوٚنمُت۔ یہِ گژھِ نہٕ زیادٕ سیوٚنُن تہِ کِہیٖنۍ، تھوڑا گژھِ یہِ سیوٚنُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ اَصٕل پٲٹھۍ چھُ یہِ سیوٚنمُت۔ تَمہِ پَتہٕ کَرون أسۍ یہِ فرٛاے۔ ییٚلہِ اَتھ برٛاوُن سپاٹٕس یِن اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ تُلو أسۍ یہِ تھوٚد اَمہِ تیٖلہٕ منٛز۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب، بیٚیہِ کٔرِو ضروٗر ٹرٛاے یہِ ریسِپی۔ تَمہِ پَتہٕ نِمو أسۍ بیٚکِس بانَس منٛز تیٖل کَمٕے تہٕ تَتھ منٛز ترٛاوو أسۍ زِرِ چَمچہٕ اَکھ تہٕ بیٚیہِ ترٛاووس گَنٛڈٕ زٕ۔ اَصٕل پٲٹھۍ کَرو یِم فرٛاے تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ منٛز أسۍ مَرژٕوانٛگَن چَمچہٕ اَکھ۔ یہِ تہِ کَرو اَصٕل پٲٹھۍ فرٛاے أتھۍ سۭتۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَمے رَس منٛز اَکھ چَمچہٕ اَتھ رَس۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ لیٚدٕر چَمچہٕ اوٚڑ۔ لیٚدٕر چھِ اَتھ کَمَے یوٗز کَرٕنۍ، کیٛازِکہِ اَسہِ چھِ گۄڈٕنٮ۪تھ لیٚدٕر کٔرمٕژ واریاہ یوٗز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یُس یہِ کۄکُر رَس چھُ، یہِ ترٛاوو أسۍ سورُے اَتھ منٛز پٮ۪ٹھ پٮ۪ٹھ۔ تہٕ بیٚیہِ ترٛاووس یہِ کۄکُر فرٛاے کٔرِتھ أتھۍ منٛز۔ تہٕ بیٚیہِ ترٛاووس گرم مصالہٕ اَکھ چَمچہٕ، بیٚیہِ میٖٹ مصالہٕ، چِکَن مصالہٕ اَکھ چَمچہٕ۔ بیٚیہِ ترٛاووس نوٗن، کَرو چَک، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ نوٗن تہِ بیٚیہِ اَتھ، اگر کَم آسہِ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ ڈَکَن بنٛد، گرٛٮ۪کناوُن اَصٕل پٲٹھۍ، ییٚلہِ اَمِچ گرٛیوی اَصٕل مَٹہِ، تہٕ تَمہِ پَتہٕ کَرون یہِ سٔرٕو۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل بَنیومُت چھُ یہِ ریسِپی۔ اَتھ چھِ واریاہ مَزٕ گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ اُمید چھِ کَران کہِ تۄہہِ آسیو پَسنٛد آمٕژ یہِ ریسِپی۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ ضروٗر، بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ تۄہہِ کِژھ باسان چھُ سٲنۍ ریسِپی۔ اللہ حافظ۔